باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم, dear students, class fourth, subject English, topic With a Little Bit of Luck. In this short story, With a Little Bit of Luck, Joe in the story and how to overcomes greed to remain honesty. He proving that honesty is the best policy. یُس یہِ لۄکُٹ مۄکُٹ اکھ کہانی أسۍ پرو، یَتھ کہانی منٛز ہسا وٕچھو أسۍ یہِ کَس مُتعلِق، یہِ ہسا چھِ أکِس غریٖب اِنسانَس مُتعلِق، یُس اِنسان ہسا اوس واریاہ مایوٗس، یا یہِ پنٛنِس قٕسمَتَس پٮ۪ٹھ اوس یہِ بار بار وَدان، دَپان اوس، کر بدلہِ میون قٕسمَت، مےٚ چھا تھوڑا بہت قٕسمَت، ییٚمہِ قٕسمَت سۭتۍ میٛٲنۍ زِندگی بدلے ہے، مےٚ بَنہِ ہے نوکری۔ یہِ اوس ہر وقتہٕ پریشان روزان، مایوٗس روزان، دَپان اوس، کر بدلہِ، کر واتہِ سُہ وقت، ییٚمہِ وقتہٕ میون یہِ قٕسمَت بدلہِ، مےٚ چھا تیوٗتاہ قٕسمَت، ییٚمہِ قٕسمَت سۭتۍ میٛٲنۍ یہِ زِندگی بدلہِ ہے۔ أمۍ ہسا ہوو، ییٚمہِ ساتہٕ ہسا سُہ وقت ووت، ییٚمہِ ساتہٕ ہسا أمِس سُہ روزگارُک ذٔریعہٕ اکھ کھُلیو، تَمہِ وقتہٕ ہسا کٔر أمۍ ایٖماندٲری، أمِس دِلَس منٛز لالٕچ یِتھ تہِ ہسا یہِ کٔر أمۍ ایٖماندٲری، ییٚمہِ ایٖماندٲری ہٕنٛدِ وجہ سۭتۍ أمِس یہِ نوکری بَنے، أمۍ سُنٛد یہِ روزگار بَنیو، ییٚمہِ سۭتۍ یہِ ثٲبِت کٔرِتھ honesty is the best policy، یُس ہسا یہِ دیانت دٲری چھِ، یہِ ہسا چھِ اکھ اَصٕل کول، اَمہِ سۭتۍ ہسا بَنیو، اَمہِ سۭتۍ ہسا بدلیو میون قٕسمت، میٛٲنۍ زِندگی ہسا بدلے اَمہِ سۭتۍ۔ یا یہِ مےٚ ہسا بَنیو اَمہِ سۭتۍ روزگار، مےٚ ہسا بَنیو اَمہِ سۭتۍ نوکری۔ Joe is a poor man in search of job. It was evening. Joe was going back home. "What I need a little bit of luck," he said to himself. He thought of his wife. He had not been well and needed a holiday. His son John needed a new pair of boots and his daughter Alia a new frock. He felt helpless as he could not get these things for his family. He thought he was really very unlucky. As he was walking along the roadside, he saw a necklace lying on the grass. There was a gleam in his eyes and a bounce in his walk. Suddenly, he stopped in the middle of the road as a thought struck him, "I cannot sell the necklace. It was not mine and I am not in a thief." جو ہسا اوس اکھ غریٖب اِنسان، یُس ہسا ہر وقتہٕ نوکری ہٕنٛدِس تلاشس منٛز اوس نیران اور واپس اوس یِوان مایوٗسی ہٕنٛدِس عالمس منٛز۔ أمِس ٲس نہٕ یہِ نوکری بنان کِہیٖنۍ۔ اَکہِ دۄہ ہسا اوس یہِ شام وقتس گرٕ کُن پکان، وَتہِ وَتہِ اوس یہِ سونٛچان، کیٛاہ مےٚ چھا تھوڑا بہت قٕسمت، ییٚمہِ قٕسمت سۭتۍ میٛٲنۍ زِندگی بہتر بنہِ ہے۔ سُہ ہسا اوس ہر وقتہٕ پنٛنِس عیالس، پنٛنٮ۪ن گرِکٮ۪ن بٲژن مُتعلِق سونٛچان۔ بہٕ ہسا اَنہٕ ہا تِمَن تِم چیٖز، یِم تِمَن ضروٗرت چھِ، مگر یہِ نہ سا اوس نہٕ ہٮ۪کان تِم چیٖز أنِتھ کینٛہہ، یِم ہسا أمِس گَرَس منٛز ضروٗرت ٲسۍ۔ یہِ ہسا اوس واریاہ غریٖب، أمِس ٲس نہٕ کانٛہہ کٲم بَنان، کانٛہہ نوکری نہ سا ٲس نہٕ أمِس بَنان۔ یہِ ہسا اوس ہر وقتہٕ پنٛنِس اَتھ قٕسمَتَس پٮ۪ٹھ مایوٗس روزان، یہِ ہسا اوس پریشان روزان۔ اَکہِ دۄہ اوس سُہ یہِ شام وقتہٕ گَرٕ کُن پَکان، اچانک ہسا پیٚیہِ أمِس روڈَس پٮ۪ٹھ اَکہِ سایڈٕ أکِس ہارَس پٮ۪ٹھ نظر۔ أمِس ہسا رُکٲے پَنٕنۍ قدم، تُلُن یہِ ہار۔ یہِ ہسا گوٚو واریاہ خۄش، مگر أمِس ہسا گٔے دِلَس منٛز لالٕچ تہِ۔ یہِ ہسا دوٚپُن، بہٕ ہسا کٕنہٕ نہٕ یہِ ہار کینٛہہ، بہٕ ہسا تھاوَن یہِ پانسٕے نِش۔ مگر اچانک ہسا آو أمِس بیٚیہِ دِلَس منٛز خیال، دوٚپُن، یہِ نہ سا چھُنہٕ میون یہِ ہار کینٛہہ، یہِ ہسا چھُ بیٚیہِ کُن تام، بہٕ نہ سا چھُس نہٕ ژوٗر کینٛہہ، بہٕ نہ سا کٕنہٕ نہٕ یہِ کینٛہہ۔ أمِس ہسا گٔے اَتھ دِلَس منٛز ایٖماندٲری ہٕنٛز اَکھ جذبہٕ پٲدٕ۔ اَمہِ ایٖماندٲری سۭتۍ ہسا کٔر أمۍ کٲم، أمۍ ہسا واتنوو یہِ ہار تِمَن تام۔ کَمہِ ذٔریعہٕ؟ پُلیٖس کہِ ذٔریعہٕ ہسا واتنووُن یہِ ہار تِمَن تام۔ تہٕ یہِ ہار یہِ ہسا ییٚلہِ تِمَن تام ووت، تہٕ اَتھ بدلہٕ ہسا أمۍ سٕنٛزِ اَتھ ایٖماندٲری پٮ۪ٹھ ہسا بَنے أمِس نوکری، أمِس ہسا دیُتُکھ رِواڈ، انعام ہسا دیُتُکھ۔ یِہُنٛد یہِ نیکلیس اوس، یِہُنٛد یہِ ہار اوس، یِمو ہسا دِتُکھ اَتھ بدلہٕ أمِس نوکری۔ یہِ ہسا گوٚو واریاہ خۄش اَمہِ سۭتۍ۔ دوٚپُن، مےٚ ہسا کٔر آز زِندگی منٛز گۄڈٕنِکۍ پھِرِ ہسا یُس یہِ دِلَس منٛز أمِس یہِ جذبہٕ پٲدٕ گوٚو ایٖماندٲری ہُنٛد، اَمہِ ایٖماندٲری سۭتۍ ہسا بدلیو أمۍ سُنٛد یہِ قٕسمت تہٕ أمِس ہسا بَنے نوکری۔ یہِ ہسا اوس اَمہِ کہانی ہُنٛد مقصد، یُس اَسہِ لۄکٕٹ مۄکٕٹ یہِ سٹوری پٔر، أمۍ سُنٛد مقصد ہسا درٛاو یِہوٚے، یُس ہسا یہِ دیانت دٲری کٔر، یُس ہسا یہِ ایٖماندٲری ہوو، اَمہِ ایٖماندٲری سان دِلَس منٛز لالٕچ یِنہٕ باوجوٗد تہِ ہسا ہوو أمۍ ایٖماندٲری، اَمہِ ایٖماندٲری سۭتۍ ہسا بدلیو أمۍ سُنٛد یہِ قٕسمت تہٕ أمِس ہسا بَنے نوکری۔ تہٕ اَتھ کہانی منٛز چھِ اَسہِ یِہوٚے سبق میلان، ہر وقتہٕ ہسا گژھِ یُس تہِ اِنسان آسہِ، یہِ ہسا گژھِ ایٖماندٲری سان کٲم کَرُن، تہٕ تاکہِ یہِ ہسا چھُ روزان یَتھ دُنیاہَس منٛز۔ کامیاب۔ دیانتدٲری ہسا چھِ اکھ اَصٕل کول۔ Honesty is the best policy. یُس آنیسٹی، یُس دیانتدٲری ہسا جووَن ہسا ہوو یہِ ہار تُلِتھ تِمَن تام واتنومُت، یِہُنٛد یہِ اوس۔ اَتھ بدلہٕ یُس ییٚمِس رِواڈ، یہِ انعام مِلیو، اَتھ انعامَس پٮ۪ٹھ ہسا گوٚو یہِ واریاہ خۄش، أمِس ہسا بَنے نوکری تہِ۔ بیٚیہِ ہسا أنۍ تٔمۍ تمام چیٖز یِم أمِس ضوٚرَتھ ٲسۍ گَرَس منٛز، یِمو أمِس یہِ نوکری دِژٕکھ، یِمَن سۭتۍ ہسا روٗدۍ أمِس فرٛٮ۪نٛڈلی تعلُقات، دوستانہ تعلُقات ہسا روٗدۍ، یِمَن سۭتۍ یہِ اوس یِمَن واریاہ ٹوٹھ لَگان۔ بیٚیہِ ہسا دِژٕکھ أمِس اَکہِ رٮ۪تٕچ یُس یہِ تَنخواہ ہسا اوس، سیلری ہسا ٲس، یہِ ہسا دِژٕکھ أمِس ایڈوانٕس، یہِ ہسا تھوٚوُکھ أمِس پنٛنِس اَتھ باغَس منٛز ہسا تھوٚوُکھ یہِ گارڈنر، باغوان ہسا تھوٚوُکھ أمِس، ہسا میلے یہِ نوکری اَتھ ایٖماندٲری پٮ۪ٹھ۔ Honesty is the best policy. اَتھ کہانی مُتعلِق، اَتھ لیسنَس مُتعلِق لیکھو أسۍ سوال زٕ ترٛےٚ، یِمَن سوالَن کَرو أسۍ، یا لیکھمٕتۍ چھِ اَسہِ یِم سوال زٕ ترٛےٚ، یِمَن کَرو أسۍ جواب دِنٕچ کوٗشِش۔ Why was Joe sad? جو ہسا کیٛازِ ہسا اوس مایوٗس آسان؟ یہِ کیٛازِ ہسا اوس مایوٗس آسان؟ یہِ کیٛازِ ہسا اوس ناراض آسان ہر وقتہٕ؟ اَتھ چھِ اَسہِ آنسَر لیوٚکھمُت، Joe was a poor man in search of job and he could not give everything to his family needed. جو اوس اَکھ غریٖب مۄہنیو، اَکھ غریٖب اِنسان ہسا اوس اَکھ، یُس اوس ہر وقتہٕ نوکری ہٕنٛدِس تلاشَس منٛز، روزگار کِس تلاشَس منٛز، تاکہِ مےٚ بَنہِ ہے روزگار، بہٕ ہٮ۪کہٕ ہا تِم پرٛٮ۪تھ کانٛہہ چیٖز یِم اَسہِ گَرِ ضروٗرت ٲسۍ پنٛنہِ فیملی، تِمَن خٲطرٕ ہٮ۪کہٕ ہا بہٕ أنِتھ۔ دوٚیِم کوسچن لیوٚکھ اَسہِ، What did Joe find on the road? جووَن کیٛاہ سا تُل اَتھ روڈَس پٮ۪ٹھ، یُس ہسا ییٚمہِ وقتہٕ یہِ شام وقتَس پَکان اوس، ییٚمہِ وقتہٕ أمۍ کیٛاہ سا تُل اَمہِ روڈٕ پٮ۪ٹھ؟ As he was walking along the roadside, he saw a necklace lying on the road. یہِ ہسا اوس شام وقتَس گَرٕ پَکان، أمِس ہسا وٕچھ اَکھ نیٚکلیس، اَکھ ہار ہسا وٕچھ، یُس ہسا ییٚمہِ روڈٕ پٮ۪ٹھ تُل۔ ترٛیٚیِم سوال ہسا لیوٚکھ اَسہِ، How was Joe rewarded for his honesty? جووَس کیٛاہ سا توٚر انعام أمۍ سٕنٛدِ اَتھ ایٖماندٲری پٮ۪ٹھ؟ یُس ہسا ییٚمہِ ایٖماندٲری ہوو، دیانتدٲری ہوو، اَتھ بدلہٕ کیٛاہ انعام توٚر أمِس؟ Joe was an honest man and Mr. Jones rewarded him with a job. یُس ہسا یہِ مِسٹر جونز اوس، یِہُنٛد ہسا یہِ ہار اوس، یِمن ہسا یہِ جووَن یہِ گرٕ تام واتنوو، بذریعہ پُلیٖس واتنوونکھ، اَتھ بدلہٕ ہسا تٔر أمِس انعامس بدلہٕ نوکری۔ أمِس ہسا بدلے أمۍ، یُس ہسا ییٚمہِ ایٖماندٲری ہوو، یُس ہسا ییٚمہِ آنیسٹی ہوو، اَمہِ بدلہٕ ہسا تٔر أمِس نوکری، أمِس ہسا میلے کٲم، أمِس ہسا بنے روزگار، اَمہِ سۭتۍ أمِس ہسا بنے، أمۍ سٕنٛز زندگی ہسا بنے اَمہِ ساتہٕ خۄشحال زندگی۔ یُس اوس اَمہِ کہانی ہُنٛد مقصد، اَمہِ کہانی ہُنٛد مقصد ہسا اوس یِہوٚے، ایٖماندٲری ہسا گژھِ ہر وقتہٕ کَرٕنۍ۔ ایٖماندٲری سۭتۍ ہسا اِنسان برٛونٛہہ کُن پَکان، ایٖماندٲری سۭتۍ ہسا چھُ اِنسان خۄش روزان۔ Honesty is the best policy.